بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ مٹن کوفتہ تہٕ ٲلوٕ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ ییٚتٮ۪ن یہِ بون لیس مٹن نیُمُت۔ اَتھ بَناوو أسۍ ییٚتٮ۪ن گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ قیٖمہٕ۔ یُتھُے أسۍ اَتھ قیٖمہٕ اَصٕل پٲٹھۍ بَناوو، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ ییٚتٮ۪ن اَتھ فیٹ ایڈ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، فیٹ تہِ گوٚو اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، نُن چمچہٕ اَکھ تہٕ مرژٕوانٛگَن چمچہٕ اَکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن زیٖر چمچہٕ اَکھ اَتھ منٛز۔ یِم سٲری مصالہٕ کَرو وۄنۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ۔ یُتھُے یِم مصالہٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن یَتھ منٛز نیٖلۍ مرژٕوانٛگَن، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز دانہِ وَل۔ یہِ تہِ کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس اَتھ سۭتۍ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، قیٖمہٕ چھِ بِلکُل تیار۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر۔ وۄنۍ کَرو أسۍ اَتھ قیٖمَس سۭتۍ ٹھوٗل زٕ ایڈ۔ وۄنۍ کَرو أسۍ یہِ مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ دِمو وۄنۍ أسۍ اَتھ أڑِس گھنٹَس ریسٹ۔ یَپٲرۍ چھِ اَسہِ وۄنۍ یِم ٲلوٕ نِمژٕ، یِمَن أسۍ دٮ۪ل اوس گۄڈٕنٮ۪تھٕے تُلمُت۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ یُتھُے أسۍ ٲلوَن پیٖسِز مۄکلاوو کٔرِتھ، اَمہِ پَتہٕ نی وۄنۍ أسۍ ییٚتٮ۪ن کَڑٲے، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز کَرو وۄنۍ أسۍ یِم ٲلوٕ ایڈ، یِم کَرہوکھ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ٲلوٕ چھِ اَصٕل پٲٹھۍ فرٛاے گٔمژٕ۔ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بَر۔ وۄنۍ نی أسۍ ییٚتٮ۪ن کَڑٲے، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ اَمہِ پَتہٕ یُتھُے تیٖل گرم گژھِ، اَتھ منٛز کَرو وۄنۍ أسۍ یِم مٹن کوفتہ ایڈ۔ یِمَن تھوٚو اَسہِ ییٚتٮ۪ن لۄکچہِ لۄکچہِ بالٕز بَنٲیِتھ، یِم کَرہوکھ وۄنۍ أسۍ أتھۍ تِلَس منٛز اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَکہِ سایڈٕ چھِ یِم فرٛاے گٔمژٕ، یِتھَے پٲٹھۍ کَرو وۄنۍ أسۍ یِم باقٕے سایڈٕ تہِ فرٛاے۔ یُتھُے یِم فرٛاے اَصٕل پٲٹھۍ گژھن، اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ یِم أکِس پلیٹَس منٛز نٮ۪بَر۔ ییٚتہِ نیوٗ وۄنۍ اَسہِ کڑایہِ منٛز 1 کپ تیٖل، اَتھ منٛز کَرو وۄنۍ أسۍ یہِ گَنٛڈٕ ایڈ۔ یہِ چھُ ییٚتٮ۪ن اَسہِ ہوٚکھ گَنٛڈٕ استعمال کوٚرمُت۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ منٛز رُہُن۔ گَنٛڈٕ تہٕ رُہُن چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے کَرُن۔ یُتھُے گَنٛڈٕ تہٕ رُہُن اَصٕل پٲٹھۍ فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ کپ اَکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ 1.5، لیٚدرِ چمچہٕ 1، گرم مسالہ چمچہٕ 1 تہٕ بٲدیان پاوڈر چمچہٕ 2۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چمچہٕ 1۔ یِم کَرو وۄنۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ یُتھُے یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب 2 گِلاس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم ٲلوٕ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھامژٕ۔ یِم کَرو وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس، اَتھ گرٛیوی سۭتۍ۔ وۄنۍ تھاوو أسۍ اَتھ لِڈ لگ بگ پٮ۪ٹھٕ 5 مِنٹَن۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز یِم ایڈ، یِم مَٹَن کوفتہ۔ وۄنۍ تھاوو أسۍ لگ بگ 10 مِنٹَن یہِ اَتھ پٮ۪ٹھ، ییٖتِس کالَس اَمِچ یہِ گرٛیوی کَم گژھِ۔ 10 مِنٹہِ بعد کَڑو وۄنۍ أسۍ یہِ أکِس بانَس منٛز نٮ۪بَر۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ماشاء اللہ، سٲنۍ أزِچ ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔